السلام علیکم دوستو، یتھ ویڈیوس منٛز کرو أسۍ أکِس دردناک واقعہس متعلق کتھ، یُس زن شوپین اندر چھُ پیش یِوان أکِس 5 وُہٕرۍ بچس سۭتۍ، یُس زن گرِ نٮ۪بر چھُ نیران، اورٕ چھُ یِوان ہوٗنۍ نیٖرِتھ اچانکنے۔ تِم چھِ أمِس بچس پٮ۪ٹھ حملہٕ کران۔ تمہِ پتہٕ چھِ یِہٕنٛدۍ گرِکۍ نیران نٮ۪بر، تِم چھِ أمِس واتناوان نزدیٖکی ہاسپٹل۔ دوستو، تمہِ پتہٕ چھِ أمِس کینٛہہ دۄہ أتھۍ گژھان ہاسپٹلس منٛز۔ امہِ پتہٕ چھِ یِم گرٕ تہِ أمِس انان، أمِس چھِ آسان ٹریٖٹمنٹ چلان، چھِ آسان واریاہ زیادٕ زخمی گوٚمُت۔ تہٕ آز چھُ یہِ دُنیا ترٲوِتھ گژھان۔ اللہ تعالیٰ کٔرِنۍ أمِس جنت الفردوس عطا، أمہِ خٲطرٕ کٔرۍزیو ضروٗر دُعا۔ وۄنۍ چھُسو بہٕ تۄہہِ رِکویسٹ کران، مہربٲنی کٔرِتھ اگر تُہُنٛد بچہٕ آسہِ گژھان چیٖز اننہِ، نیران گرِ کہِ بہٕ گژھٕ چیٖز اننہِ، تٔمِس گٔژھِو سۭتۍ، کیونکہِ واریاہ زیادٕ چھِ آز یِتھۍ واقعہ یِوان سانہِ کٔشیٖرِ منٛز پیش۔ ریٖسنٹلی آسِوٕ تۄہہِ وٕچھمُت سرینگرٕ اندر تہِ اکھ موج یُس زن صُبحس درٛاے دۄد اننہِ، تٔمِس پٮ۪ٹھ تہِ کوٚر ہونیو حملہٕ۔ دۄہ کھۄتہٕ دۄہ چھِ یِتھۍ واقعہ سانہِ کٔشیٖرِ منٛز زیادٕ کھۄتہٕ زیادٕ پیش یِوان۔ وۄنۍ چھُسو بہٕ تۄہہِ رِکویسٹ کران کہِ پننٮ۪ن بچن ٲسِو، اگر تِم چیٖز اننہِ آسن گژھان یا کینٛہہ اننہِ آسن گژھان، تِمن گٔژھِو سا سۭتۍ، تاکہِ یِتھۍ واقعہ یِہن نہٕ سانہِ کٔشیٖرِ منٛز پیش کِہیٖنۍ تہِ۔ باقٕے تُہُنٛد کیٛاہ چھُ اتھ بارس منٛز وَنُن، کمنٹ باکسس منٛز ؤنۍزیو ضروٗر۔ یہِ ویڈیو کٔرۍزیو زیادٕ کھۄتہٕ زیادٕ شیئر، تاکہِ یہِ واتہِ باقین لُکن تام۔ مِلو نٔیِس ویڈیوس منٛز، توٚتس تام دِیِو اجازت، اللہ حافظ۔